اسلام علیکم دوستو، امید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ وٕنکٮ۪ن چھِ اکھ شاکِنٛگ نِوٕز برونٛہہ کَنہِ آمٕژ ڈِسٹرک گاندربل پٮ۪ٹھ، یُس زَن واریاہ تیزی سان وایرل چھُ چلان سوشل میٖڈیاہس پٮ۪ٹھ۔ تُہۍ یُس سکریٖنس پٮ۪ٹھ فوٹو ٲسِو وٕچھان، ییٚمہِ سۭتۍ چھِ ڈیتھ گٔمٕژ آز یہِ ٲس منٛز چھِ کینٛہہ، پٔتمہِ لَٹہِ ییٚلہِ رِزلٹ درٛایے پَتہٕ گٔے أمۍ ڈِسٹرکشن، أمۍ سٕنٛدۍ گَرِکۍ ٲسۍ واریاہ زیادٕ خۄش، لیکِن آز چھِ أمۍ سٕنٛز ڈیتھ گٔمٕژ۔ خۄدا کٔرِنۍ أمِس جنت الفردوس عطا، سَتَن جنتَن کٔرِنۍ جاے نصیٖب۔ تُہۍ کٔرۍزیو أمِس خٲطرٕ کوٚمٮ۪نٛٹ باکسَس منٛز دُعا۔ مےٚ لٲگِس نٔیِس ویٖڈیوَس منٛز، دِیِو بہٕ أسۍ اِجازت۔ اللہ حافِظ۔